غلام نبی صٲب، تۄہہِ کۭژاہ خوشی چھےٚ یہِ سکوٗٹر نِنَس منٛز، یہِ موٹرایزڈ ٹرٛاے سایکل، کیٛازِ اَتھ چھِ فور ویٖلر وَنان، اَتھ چھِ ژور ٹٲر آسان حظ۔ واریاہ کینٛہہ حظ، تُہۍ وٕچھِو نۄم اَتھٕ نِنۍ۔ اچھا۔ ختم کٔرِتھ۔ تُہۍ چھِو، مطلب، خۄش واریاہ؟ آ، واریاہ خۄش، ییٚمہِ سۭتۍ اَسہِ اوس نہٕ بَنان پَکُن، ییٚمہِ سۭتۍ اَسہِ واریاہ سہوٗلیت سَپدِ۔ آز تام نی واریاہ سکوٗٹر تِمو کٕنۍ پَتہٕ، تِمَن کیٛاہ تُہٕنٛز میسیج، یِم یہِ نِوان پَتہٕ کٕنان؟ سُہ گوٚو واریاہ غلط کہِ یُس یہِ پَنُن آرام چھُ، یہِ چھُ بیٚیِس دیُن گۄڈٕنٮ۪تھ۔ باقیَن ناتوانَن چھُ پَتہٕ تکلیٖف واتان۔ اَمہِ سۭتۍ چھُ یِمَن ضوٚرَتھ چھُ، تِمَن چھِنہٕ پَتہٕ دِوٲنی۔ تِمَن چھِنہٕ دِوٲنی پَتہٕ۔ سانہِ خٲطرٕ، بقایا تُہٕنٛدِ خٲطرٕ چھُ مُشکِل پَتہٕ گژھان، یِمَن نہٕ پَکُن بَنہِ۔ شُکریہ، تۄہہِ سۭتۍ کٔر اَسہِ کَتھ باتھ۔ یہِ چھُ فور ویٖلر أمِس موٹرایزڈ ٹرٛاے سایکل سکوٗٹر۔ دوستو، کیٛازِ اَسہِ چھِ واریاہ یِم پرٛوٗف تہِ، یِمو سکوٗٹر نی، تِمو نی یورٕ تہٕ گرِ کٕنِکھ پَتہٕ۔ تَمہِ موٗجوٗب پیوٚو أمِس اَسہِ غلام نبی صٲبَس سوال کَرُن۔ خدا حافظ۔